عزیزو، میانیو جوانو، بزرگو، مسجدن منٛز یِنہٕ باپتھ کٔرِو جلدی، روزدار روزنہٕ باپتھ کٔرِو جلدی، حیادار بننہٕ باپتھ کٔرِو جلدی، اللہ رب العزت سٕنٛز تسبیح پرنہٕ باپتھ کٔرِو جلدی، رکوع سجود کرنہٕ باپتھ کٔرِو جلدی۔ مگر میون جوان ییٚلہِ جلدی کرن، اللہ، یہِ کرن جلدی عبادت نِشن واپس یِنہٕ باپتھ۔ اگر تأخیر کرن عزیزو، تیٚلہِ کرن ییٚلہِ عبادتس کُن أمِس گژھُن آسہِ، نمازن کُن گژھُن آسہِ، تمہِ گڑن تأخیر کرن میون جوان، تمہِ گڑن ژیر کرن میون وقتُک مسلمان۔ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بٔڑِس محبوب علیہ السلام سٕنٛدیو غلامو، آے وٕنکٮ۪ن اگر سٲنۍ جلدی، تیٚلہِ چھِ زارٕ پینٮ۪ن پٮ۪ٹھ گژھنہٕ باپتھ جلدی، تیٚلہِ چھِ شراب اڑن منٛز گژھنہٕ باپتھ جلدی، واللہ تیٚلہِ چھِ ڈرگسچن پارکن منٛز گژھنہٕ باپتھ جوانس جلدی۔ اگرچہِ جلدی گژھِ رب ذوالجلال سٕنٛز رضا باپتھ آسٕنۍ میٲنِس جوانس۔ اگرچہِ میانیو عزیزو بزرگو، میٲنِس جوانس جلدی گژھِ مسجدن باپتھ آسٕنۍ، لیکن میون جوان یوٗتاہ نافرمان بنیومُت، أمِس وٕنکٮ۪ن یِوان، أمِس وٕنکٮ۪ن کھیلہِ ہٕنٛدِس مٲدانس منٛز، اللہ، 10-10 گھنٹن قرار یِوان، مسجدِ منٛز چھُنہٕ 5 منٹن تہِ قرار لبان کینٛہہ۔ امام صٲب چھُ نماز مۄکلاوان پٔرِتھ، عزیزو، اللہ، وۄنۍ چھُ امام صٲب دعا منٛگان، ییٚلہِ زن میٲنۍ نبی علیہ السلامن فرمو، اگر سلام ٲسِو کٲنٛسہِ کران، یہِ ٲسۍزیو بڑِ پہمتھ کران۔ اہن حظ، میانہِ نبی علیہ السلام، کیازِ کرو بڑِ سلام؟ فرماوان، بڑِ سلام کرنس چھُ یہِ فٲیدٕ، ییٚمِس ژٕ سلام کرکھ، یہِ بوزِ تہٕ یہِ دِیی سلامہِ واپس جواب۔ اہن حظ، پتہٕ فرمووُکھ، یہِ دی سلامہِ واپس جواب۔ اللہ، یہِ سلام چھےٚ یہِ دعا، ییٚلہِ ژٕ دعا أمِس یورٕ کرکھ، یہِ گوٚژھُے اورٕ تہِ واپس ژےٚ دعا دیُن۔ اہن حظ، میانہِ نبی علیہ السلام، مےٚ کیازِ اَندِ دعایہِ خیرٕچ ضروٗرت؟ دپان، ییٚمۍ نہٕ دعا نیوٗ دُنیا منٛز، تٔمۍ نیوٗ نہٕ کانٛہہ چیٖزٕے تورٕ۔ ییٚمۍ نہٕ دعا نیوٗ دُنیا منٛز، تٔمۍ نیوٗ نہٕ کانٛہہ چیٖزٕے، میانہِ جوان۔ امام صٲب چھُ آسان دعا منٛگان، اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اللہ، پٔتۍ کِنۍ چھُ آسان گژھان آمیٖن۔ چلو مان لیا آمیٖن چھُ کرُن۔ آمیٖنُک مطلب گوٚو یی بٔنِن میانہِ خۄداے، قبوٗل گژھِن میانہِ خۄداے۔ مگر أسۍ چھِنہٕ اَمہِ آیُک آمیٖن کران پٔتۍ کِنۍ کینٛہہ۔ امام صٲبن اگر زٕ دعا مٔنگۍ، ترٛےٚ دعا مٔنگۍ، ژوٗرِم چھُ آسان منٛگنَے، أسۍ چھِ گۄڈَے آمیٖن کران منٛگنَے۔ یہِ لاگان منٛگُن، بیٚیہِ کران آمیٖن۔ یہِ آسان منٛگنَس درمیانٕے، أسۍ کران بیٚیہِ آمیٖن۔ ژورِ لٹہِ، پانٛژِ لٹہِ آمیٖن، آمیٖن، آمیٖن کٔرۍ کٔرۍ امام صٲبس پانے فکرِ تران، یِمن گوٚو ژیر، یِم چھِ دپان وۄنۍ ترٛاو یَلہٕ۔ یہِ چھا سٲری؟ آ جوانو، جلدی گژھِ ژٕ کرُن دعا منٛگنہٕ باپتھ، یۄسٕے دولت ٲخرتس باپتھ میانہِ جوان، مگر ژےٚ چھے جلدی مسجد منٛز ژلنہٕ باپتھ آسان، مسجد منٛز یِنہٕ گٔڑۍ چھُکھ لاگان تھوڑا ژیر، مؤذنن پٔر اذان، ژٕ چھُکھ نہٕ مسجد یِنہٕ باپتھ جلدی کران۔ وَلہٕ مۄکلٲیِن تام چھُس بہٕ سیٖریل وٕچھان، یَتھ وٕچھو بیٚیہِ 2-4 مِنٹن۔ وَلہٕ مۄکلٲیِن بہٕ چھُس دُکانس پٮ۪ٹھ، وٕنہِ چھُ 2-4 مِنٹ جماعت نمازِ۔ وَلہٕ مۄکلٲیِن گٔژھِن امام کھڑا تہٕ بہٕ تہِ لارٕ مسجد۔ حضور علیہ السلام فرمو، قیامت کے دن ایک جماعت بلائی جائے گی۔ ییٚلہِ یہِ جماعت یی، یِمن آسہِ تارکن ہٕنٛدۍ پٲٹھۍ قیامت کہِ دۄہ روے تابان۔ عرض آو ٹاٹھہِ نبی علیہ السلام، اسہِ ؤنِو یِم کیٛاہ آسن کران، یِمن آسہِ روے یِمن تارکن ہٕنٛدۍ پٲٹھۍ آسمان کٮ۪ن تابان۔ حضور علیہ السلامن فرمووُن، یِم آسن ییٚلہِ اذان آسہِ مؤذن دِوان، یِم آسن تمی گڑِ وضو باپتھ جلدی لاران۔ بیاکھ جماعت آیہِ، حضور علیہ السلامو فرمو، یِمن آسہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روے تابان قیامت کہِ دۄہ۔ عرض آو ٹاٹھہِ نبی علیہ السلام، یہِ کۄس جماعت آسہِ؟ فرمووُکھ، یِم آسن تِم لوٗکھ، اللہ ییٚلہِ مؤذن اذان پرٕنۍ لاگان آسہِ، یِمو آسہِ اذان پرنہٕ برونٛٹھٕے آسن وضو مۄکلومُت کٔرِتھ۔ عزیزو فرمووُکھ، بیاکھ جماعت آیہِ، یِمن کُن دَرٮ۪ن نہٕ چشمے، اللہ، یِمن کُن ٹھہرن نہٕ چشمے کٲنٛسہِ انسانس۔ یِم آسن آفتابٕکۍ پٲٹھۍ تابان عزیزو، یِم آسن آفتابٕکۍ پٲٹھۍ برٛزلان۔ عرض آو ٹاٹھہِ نبی علیہ السلام، یہِ کۄس جماعت آسہِ؟ حضور علیہ السلامو فرمو، یہِ آسہِ سۄ جماعت، ییٚلہِ مؤذن حی علی الصلاۃ پران اوس، یِمو آسہِ گۄڈٕنِکِس صفس منٛز آسن مسجدِ منٛز جاے رٔٹمٕژ۔ او جلدی کرن والو، اگر جلدی چھو کریں، اللہ کی رضا کے لیے کرنا سیکھو۔ وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض۔ اس جنت کے لیے جلدی کرو۔ اللہ یتھ مسافت آسہِ چانہِ باپتھ۔ اللہ رب العزت فرماوان زمین پٮ۪ٹھ آسمانس تام۔ یوٗتاہ زمین پٮ۪ٹھ اتھ آسہِ مسافت چانہِ باپتھ ییٖژ برابر، ییٖژاہ زمین پٮ۪ٹھ آسمانس تام مسافت۔ میانہِ جوان، تھوڑا کٔرِو خیال، میانیو جوانو بزرگو۔ اللہ، جلدی ٲسۍزیو کران، لیکن رب سٕنٛدِ رضا باپتھ ٲسۍزیو جلدی کران۔ آے أسۍ آو واللہ، أسۍ آو واللہ ییٚلہِ گرِ آے، نماز پرنہٕ خٲطرٕ آے، واللہ پہلے یہ بات سن لو، اَسہِ ییٚلہِ جلدی کٔر مکان بناونہٕ باپتھ، وۄنۍ چھُ بناوُن نَیہِ ؤریہِ، مٹیریل چھِ اکھ ؤری برونٛٹھٕے سۄمبراوان، کۭژاہ جلدی کران اکھ ؤری برونٛٹھٕے تیٲری۔ نمازِ خٲطرٕ نہٕ 1 منٹ برونٛٹھ تیٲری، اکھ ؤری برونٛٹھٕے تیٲری، مٹیریل چھُ ییٚمہِ ییٚمہِ آیہِ اَنُن۔ آ، مےٚ چھِ لٔکٕر ییٚمہِ ییٚمہِ آیہِ اَنٕنۍ۔ اکھ ؤری برونٛٹھٕے تھاوان تاکھ گٔنٛڈِتھ، اکھ ؤری برونٛٹھٕے تھاوان سَے کٔرِتھ شِشتٕر چھُم فلٲنی جایہِ اَنُن، اکھ ؤری برونٛٹھٕے تھاوان۔ آ، میانیو جوانو، أمِس کٲرۍگرس سَے دِتھ، ژےٚ ہسا چھُے میون گرٕ یُن، تتہِ چھُے میون مکان تیار کرُن۔ اکھ ؤری برونٛٹھٕے تیٲری کران، پلاننگ تھاوان بنٲیِتھ، یِم تہِ یوٗتاہ یوٗتاہ یِیَم خرٕچ۔ انجینئرس ونان نقشہٕ بناو، مےٚ کۭژاہ خرچی گژھِ۔ اکھ ؤری برونٛٹھٕے، زٕ ؤری برونٛٹھٕے میون جوان دُنیٲوی مکان باپتھ جلدی کران۔ واللہ عزیزو، لیکن آخرت کے لیے کبھی یہ میرا نوجوان وقتُک مسلمان ذرہ برابر جلدی کرنہٕ خٲطرٕ نہٕ تیار کینٛہہ۔ میون رب فرماوان، بل تؤثرون الحیاة الدنیا۔ اللہ دپان، تُہۍ ہا بنیوٕ دُنیا دار۔ ہتا تُہۍ ہا بنیوٕ دُنیاہس دِل دِوان وٲلۍ۔ عزیزو، والآخرة خیر و ابقی۔ ییٚلہِ زن حقیقت چھو یہِ میانیو جوانو، رب فرماوان، روزن واجِنۍ جاے چھو بس ٲخرتٕے جاے۔ دنیا میں وہ عقل مند نوجوان ہے، وہ عقل مند بزرگ ہے میانیو جوانو، ییٚمۍ سُلہِ سُلہِ پننہِ ٲخرتٕچ فکر کرنا۔ أسۍ چھِ عقل مند تٔمِس ونان، عزیز میانہِ، یِم دُنیاہس منٛز آنن فانن کرورن ہُنٛد مٲلِک پنُن پان بنوو۔ حرام چی کیٛازِ آسہِ نہٕ دولت؟ دپان، ہے، معموٗلی اتھس کوٚرُن واش تہٕ رۄپیس 50,000 زیٖنۍ۔ ہتا یا رِشوت، ہے، تل سا اتھ۔ پونٛسہٕ چھا پونٛسے کِنہٕ نہٕ؟ تُہۍ چھا مےٚ کُن سٲری؟ أسۍ چھِ وَنان تٔمِس اِنسانَس چالاک نا، یُس دُنیٲوی طور أکِس لوٗٹہِ، بیٚیِس لوٗٹہِ، ہُمِس گردن ژَٹہِ، ییٚمۍ سُنٛد خوٗن کھیٚیہِ۔ أسۍ دَپان أمِس، او، یہِ درٛاو زبردست عقل مند۔ وٕچھ، میٲنِس بَچَس توٚگ نہٕ کِہیٖنۍ، تٔمِس فلٲنی وٕچھُن، عقل کیٛاہ چلٲوٕن، ہا؟ ہُمِس سۭتۍ ووٚتھ، ییٚمِس سۭتۍ بیوٗٹھ، ییٚمِس سۭتۍ بیوٗٹھ۔ فلٲنِس اوس چلوُن، تٔمِس سۭتۍ پوٚک ژور دۄہ، فلٲنِس اوس چلوُن، تٔمِس سۭتۍ پوٚک ژور دۄہ۔ ژٕ وٕچھ کامیٲبی ہٕنٛدِس کتھ، یہِ ہسا یہِ پایَس پٮ۪ٹھ ووت۔ حضور فرموو علیہ الصلوۃ والسلام، کٲنٛسہِ سۭتۍ اگر دوستان بنٲیِو، خدا کی رضا کے لیے بنانا۔ یہ مطلبُک دوستان بناو حرام ہے۔ آز چھُ انسان بنان فلٲنِس سۭتۍ زان، دپان، ییٚمہِ ساتن بہٕ کاربارس منٛز کُنہِ جایہِ زٕ نمبر کاربار چھُ، اگر بہٕ پھسہٕ کُنہِ جایہِ تہٕ أمۍ سٕنٛزٕے زان لگٮ۪م تَمہِ گرِ بکار۔ آز چھُ یِہوٚے دوستان بناوُن کٲنٛسہِ ہُنٛد دوستان۔ باسیوس یتھ گرس منٛز چھُ مےٚ رشتہٕ کرُن، بس گوٚو۔ پگاہ منٛگہٕ بہٕ یِمن نِکِس خٲطرٕ، پننِس بچس خٲطرٕ رشتہٕ، لوگُن یِمن سۭتۍ دوستان۔ یِمن سۭتۍ یہِ ہسا آسہِ کانٛہہ کاربار کرُن، لوگُن دوستان۔ بدل کانٛہہ مطلب آسہِ، اتہِ لوگُن دوستان۔ اسہِ چھُنہٕ مطلب ورٲے وٕنکیٚس کٲنٛسہِ سۭتۍ پہر پھٕڑاونہٕ خٲطرٕ فرصت نہیں۔ أسۍ ییٚلہِ کٲنٛسہِ سۭتۍ وۄتھو بیٚہمو، مطلب باپتھ بیٚہمو۔ میٲنۍ نبی علیہ الصلوۃ والسلام فرموو کہ یُس کٲنٛسہِ خبرِ گوٚو، کیٛاہ گوٚو؟ أسۍ چھِ گژھان خبرِ، دَپان، ہے، سُہ اوس نہٕ اوترٕ آمُت۔ اَدٕ توٚتام چھُ گژھُن، پگاہ ما یی گرٛاو۔ پگاہ ما یی؟ أسۍ چھِ دَپان، پگاہ ما یی گرٛاو، توٚتام چھُ گژھُن۔ اَصٕل چھُنہٕ اَسہِ پَیی خبرِ کیٛازِ گژھو۔ أمِس رشتہٕ دارس أسۍ خبرِ گژھو، کیٛازِ گژھو؟ حضور فرمو علیہ الصلوۃ والسلام فرمووُکھ، تس صدقس چھُ دۄگنہٕ مٔزوٗرۍ۔ تس صدقس چھُ دۄگنہٕ مٔزوٗرۍ، یُس صدقہٕ رشتہٕ دارس تُہۍ دِیِو، اگر مستحق اوس۔ تاجدارا، کیٛازِ چھُ دۄگنہٕ مٔزوٗرۍ؟ دَپان، اکھ میلہِ صدقٕچ مٔزوٗرۍ، بیٚیہِ میلہِ صلہ رحمی ہٕنٛز مٔزوٗرۍ۔ ژےٚ توٚت رشتہٕ دارس یہِ صدقہٕ۔ اَسہِ چھَنہٕ پَیی خبرِ کیٛازِ گژھو۔ فرموو نبی علیہ الصلوۃ والسلام، یُس خبرِ گوٚو محض رضائے اللہ، شیخ ژاک درٛاو۔ أمِس سمکھیو برونٛہہ کَنہِ اِنسان صوٗرت اختیار کٔرِتھ رۄبِ ذوالجلال سُنٛد فرشتہٕ اکھ۔ ژٕ کیٛاہ کرنہِ گژھکھ؟ بہٕ حض گژھٕ خبرِ۔ احسان چھُنہ یہِ کوٚرمُت؟ دَپان، نہ۔ تیٚلہِ آسہِ کانٛہہ مطلب؟ دَپان، نہ، کِہیٖنۍ نہٕ۔ حض، تیٚلہِ کیٛازِ گژھِ حض خبرِ؟ أمۍ دیُت جواب، دوٚپُن، محض رضائے ذاتِ پاک حضرتِ۔ دوٚپُن، بس میٲنۍ خدایَن سوٗزے بہٕ یہِ پیغام ہٮ۪تھ، اگر ژٕ محض رضائے اللہ أمِس خبرِ درٛاکھ، میٲنۍ خدایَن کٔری وتی چٲنۍ سٲری گۄناہ معاف۔ بس۔ أسۍ چھِ دَپان حض، وۄنۍ اگر کانٛہہ بٮ۪مار پیوٚو، أمِس سۭتۍ تھوڑا اختلاف اوس نا رَژھ کھنٛڈ، دَپان، توتہِ گوٚژھس نہٕ ناز، بُتھ وٕچھس نہٕ، جنازٕ تہِ پَرس نہٕ کینٛہہ۔ أسۍ چھِ بدل کتھ تام دُنیاہس منٛز بسان۔ اَسہِ چھَنہٕ پَیی، بٮ۪مارس خبرِ گژھنہٕ سۭتۍ چھِنہٕ أسۍ بٮ۪مارس کانٛہہ چیٖز دِوان۔ اَتہِ چھُ اَسی کیٛاہ تام میلان۔ فرمووُکھ، ییٖتِس کالس تُہۍ بٮ۪مارس خبرِ گٔیِو، تیٖتِس کالس چھُ خرفت الجنہ کھٮ۪وان۔ صحابو کوٚر عرض، خرفت الجنہ کیٛاہ گوٚو؟ حضور علیہ السلام فرموو، تیٖتِس کالس چھُ جنتٕکہِ باغہٕ منٛز آسان مٮ۪وٕ کھٮ۪وان۔ ہاے ہاے۔ فرمووُکھ، بٮ۪مارس چھِ خبرِ گژھان، اَتہِ چھِ أمۍ سُنٛد دُعا غنیٖمت زانان۔ دَپان ٲسِس، میٲنِس حقس منٛز کر دُعا۔ اَہن حض، ٹاٹھۍ نبی علیہ السلام، کیٛازِ؟ دَپان، أمِس بٮ۪مارس نِش چھِ ملک آسان، ییٚلہِ چٲنِس حقس منٛز دُعا کرِ، تِم کرنے آمیٖن۔ تِہُنٛد آمیٖن چھُنہٕ پروردگار رد کران کینٛہہ۔ اَتہِ کری خۄدا ژےٚ مالا مال۔ مگر اَسہِ چھُنہٕ طریٖقے۔ کیٛازِ؟ اَسہِ کٔر جلدی، اگر دُکان چھُ ترٛاوُن، اَسہِ پرٛژھ 10، کِتھ کٔنۍ ترٛاوو؟ یہِ پرٛژھ نہٕ زانٛہہ مولوی صٲبس، اگر کٲنٛسہِ خبرِ گژھو، مولوی صٲب، طریٖقہٕ کیٛاہ گژھِ آسُن؟ اَسہِ اگر سکوٗل اوس بچہٕ سوزُن، اَسہِ پرٛژھ 10، ہۄتھ سکوٗلس کِژھ فیٖس فیسلٹی، اَتہِ کیُتھ سٹاف، اَتہِ کِژھ پڑھٲے، اَتہِ کیُتھ رِزلٹ۔ زٕے کوٚر نہٕ یہِ خیال، مولوی صٲبس گژھٕ ہاو، از 10 ؤری زندگی چھِ گُزارٕنۍ، مےٚ وَن تہٕ مولوی صٲبا، خاندارنہِ سۭتۍ وۄتھُن بِہُن میون کَمہِ آیہِ گوٚژھ آسُن؟ اِنسانس چھَنہٕ پَیی لگان، دَپان، نہ حض، مےٚ نَے لٔج پَیی، مےٚ دیُت خاندارنہِ طلاق۔ اہن حض، ژےٚ کَتہِ لگی پتہ؟ اہن حض، لگی کَتہِ پتہ؟ ییٚلہِ نہٕ زانٛہہ کٲلۍ ژٕ گوٚکھٕے مولوی صٲبَس نِش، ییٚلہِ نہٕ زانٛہہ کٲلۍ ژٕ خۄداے سٕنٛدِ رضا باپتھ جلدی کٔرتھٕے کانٛہہ قدم تُلنہٕ باپتھ تیارٕے گوٚو۔ گٲڑۍ اننہٕ باپتھ چھُ اِنسان 10 لٹہِ سونٛچان، 10 مشورٕ ہٮ۪وان۔ نٮ۪ماز پرنہٕ باپتھ درٛاو، کانٛگرا تُجِن گرِ، تھوٚوُن پھٮ۪رنس پٔتۍ کِنۍ۔ پکان چھُ وتہِ۔ أمِس چھَنہٕ پَیی بانگ چھِ گژھان، یہِ آسان پنُن کیٛاہ تامَتھ گیٖت گٮ۪وان توٚت تامَتھ۔ ہتہٕ بانگ چھِ گژھان، تاجدارو فرمو، اگر تُہۍ بدل کانٛہہ کٲم اَمہِ ساتہٕ کٔرِو، ٲخری گڑِ چھُ خدشہٕ، ییٚمۍ نہٕ اذانہِ جواب دیُت، بدل کامہِ منٛز روٗد مشغوٗل۔ خدشہٕ چھُ ٲخری گڑِ کیٛاہ لگٮ۪س ایٖمان سۭتۍ۔ أسۍ چھِ وٕنہِ افطار کران نہٕ وٕنہِ۔ کھٮ۪مو۔ جانور چھِنہٕ کینٛہہ، تِمن دِژ نہٕ خۄدایَن عقلٕے۔ تِم اگر، مطلب، أسۍ چھِ گٲو دۄد ہٮ۪وان، تَمہِ ساتہٕ تہِ اگر گاسہٕ ترٛاوو، سۄ کھیٚیہِ تَمہِ ساتہٕ۔ تُہۍ چھِو مےٚ کُن؟ اگر تٔمِس اَکہِ سایڈٕ آسہِ ڈاکٹر کانٛہہ چیٖز ژَٹان واٹان تہٕ بیٚیہِ سایڈٕ ترٛاوہوس چارٕ، سۄ کھیٚیہِ تَمہِ ساتہٕ۔ مگر اِنسانَس ووٚن خۄدایَن اشرف المخلوقات، فرشتوں سے بہتر بھی ہے انسان بننا، مگر اس میں لگتی ہے محنت زیادہ۔ انسان گژھِ نا واقعیتاً انسان آسُن، انسان نما جانور گوٚژھ نہٕ آسُن کینٛہہ۔ افطار چھُ کرُن وٕنۍ کوٚر، مِنٹن دۄن ترٛٮ۪ن، ضروٗری چھُنہٕ کینٛہہ کیل تہِ کھٮ۪مو، سنتر تہِ کھٮ۪مو، ترٛیش گِلاس جوڑا تار تہِ چٮ۪مو، وۄنۍ چھِ ژوٗنٛٹھۍ کھنٛجہِ جوڑا یِم تہِ کھٮ۪مو، کھٔزٕر تہِ مۄکلاوو، جوٗس ڈبہٕ تہِ مۄکلاوو، چھا ضروٗری أتھی مۄکلاوو سورُے؟ ترٛیش دام چیوٚو، پتہٕ کھٮ۪مو گرِ۔ تُہۍ چھِو مےٚ کُن سٲری؟ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ خیال چھا مےٚ کُن؟ وٕچھ حض، حرام نہ حض چھُ۔ یہِ چھُنہٕ نعمت أنمٕژ یِمو تھووُکھ افطارن خٲطرٕ۔ حرام چھُنہٕ۔ البتہ انسان بن جاؤ، انسان بن جاؤ۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، افطار گڑیا أمِس یِتھَے کٔنۍ اَننہٕ پیالہٕ پانٛژھ ژوٚٹ، یِتھ کٔنۍ سٲنۍ پٲٹھۍ۔ دوٚپُن، یِمن کیٛاہ کرُن؟ دوٚپُن، افطار۔ چشمانِ مبارکن گوٚو اوٚش جٲری۔ ونن وول دپان، مےٚ کۄس گُستٲخی کٔر؟ حضرت نہ حض، مےٚ کٔرا کینٛہہ گُستٲخی؟ دوٚپُن، نہ، ژےٚ کٔرٕتھ نہٕ گُستٲخی کینٛہہ۔ دوٚپنس، تیٚلہِ؟ دوٚپُن، مےٚ دوٚپُتھ نہ ژےٚ، یِم چھِ ژےٚ سٲری مےٚ أنۍمٕتۍ چانہِ باپتھ، ژٕ کَرَکھ یِمو سۭتۍ افطار۔ مےٚ پیوٚو امیر حمزہ یاد رضی اللہ تعالیٰ عنہ۔ مےٚ پیوٚو تاجدار سُنٛد سُہ چشباب یاد، ییٚلہِ تٔمِس ٲخری گھڑِ کفن دیُت نہ پایہِ بٔڑ نبی علیہ السلام۔ مےٚ چھُم یاد پٮ۪وان، مےٚ چھِ ٲٹھ نِمژٕ برونٛہہ کَنہِ، سُہ اوس میانہِ کھۄتہٕ اعلیٰ، مگر تٔمِس میلیو نہٕ کفن تہِ برابر کینٛہہ۔ تٔمِس میلیو نہٕ کفن تہِ برابر۔ دوٚپُن، مےٚ چھُ یاد، سرِ مبارک ٲسۍ کھٔٹِتھ تھاوان، پایہِ مبارک ٲسۍ نٔنۍ نیران۔ پایہِ مبارکن ٲسۍ کفن مبارک تراوان، سرِ مبارک اوس نوٚن نیران۔ پتہٕ تھوو یہِ سرِ مبارک بنٛد، باقیس ترٛووہُس گاسہٕ نبی علیہ الصلوۃ والسلام۔ دوستو، یوٗتاہ ییٚتہِ نعمتن کم لارو نہ پتہٕ، عیٖز دۄہ چھِ أسۍ کھٮ۪وان زیادٕ سے زیادٕ، میانہِ طرفہٕ چھُ باللہ، زیادٕ سے زیادٕ ییٚلہِ عیٖز دۄہ کھٮ۪مو اکھ ژوٚٹ یا زٕ ژۄچہِ کھٮ۪مو چایہِ دامس سۭتۍ، تی کھٮ۪مو أسۍ۔ مگر اَسہِ چھِ ییٖژ آسان أنمٕژ نہٕ ٲٹھ، نو، 10 قٕسم چھِ آسان، کرُن کیٛاہ چھُ؟ اہن حض، یُس چیٖز نہٕ کھیوٚنُے کرُن کیٛاہ؟ ہاں؟ تُہۍ چھِو مےٚ کُن سٲری؟ نہ، نہ، دِکھاو نہٕ، یہِ چھُ أچھَن طمع۔ یہِ چھُ أچھَن ہُنٛد طمع۔ اِنسان چھُ دَپان، مےٚ گوٚژھ ہُہ تہِ آسُن، اِنسان دَپان، مےٚ گوٚژھ۔ یہِ چھُ کران جلدی دُنیاہَس کُن، مےٚ چھُ بس کَتھ یِہوٚے ژےٚ باوٕنۍ، ٲخرتٕچ جلدی چھَس نہٕ، ٲخرتٕچ جلدی گٔے۔ اگرچہِ علمدارِ کشمیر سٲرسٕے کٔشیٖرِ پھیوٗر، مگر ناٹہٕ پھٔلٮ۪ن دیوان گوٚو نہٕ۔ معٲفی دیٖزیو مےٚ، کَتھ سمجھزیو۔ حرام چھُنہٕ کھیوٚن، مگر یِمن گۄشتاوَن یہِ دیوان گوٚو نہٕ۔ بہٕ دَپہٕ شیخ کامل زُو ووٚن مےٚ، نہ حض، ٲخٕر کیٛازِ کھیوٚو ژےٚ وۄپَل ہاکھ؟ دَپان، ہتا میٛٲنۍ ترٛٲو کَتھا، بابا سنگ ریٖشی زٲنِو نا؟ بابا سنگ ریٖشی زٲنِو نا، علیہ رحمہ؟ یَپٲرۍ کھمبر کِنۍ چھُس بہٕ اوترٕ تِمن عُرسَس گوٚمُت، مےٚ بوٗز تَتے۔ اَکہِ لَٹہِ گوٚوُس بہٕ تور، بس بہٕ گوٚوُس دیوان تَس، بہٕ گوٚوُس دیوان تَس، زُو وَنٛدہَس تِمن، زُو وَنٛدہَس تِمن، یہِ حض یہِ ہیٚرِ پایَن، یِم توٚتام کھژوٕنۍ چھِ۔ أمۍ کۭژاہ محنت چھِ کٔرمٕژ رۄب سٕنٛدِ رضا باپتھ۔ دَپان، کھۄنہٕ وۄٹھ سۭتۍ اوس وۄپَل ہاکھ ژیٹان، کَنہِ سۭتۍ تہِ اوس نہٕ ژیٹان۔ حضرت کیٛازِ؟ دَپان، کَنہِ سۭتۍ چھُ کھیوٚن لایق گژھان، کھۄنہٕ وۄٹھ سۭتۍ گژھِ نہٕ کھیوٚن لایق تہِ کینٛہہ۔ ہاے ہاے، انسان بن جاؤ، انسان بن جاؤ۔ ایسے انسان فرشتوں سے اعلیٰ ہے۔ ادا أسۍ چھِ گرِ نیران، خدا کی قسم چھُنہٕ یہِ تہِ پتہٕے آسان مسجد منٛز کُس کھۄر ترٛوو تاجدارِ کائنات علیہ السلام۔ یِم چھِ نماز، یِم چھِ نماز۔ اَسہِ چھَنہٕ پتہٕے گۄڈٕ چھا ڈٮ۪کہٕ ترٛاوُن پتھر کِنہٕ گۄڈٕ چھِ نس ترٛاوٕنۍ پتھر۔ أسۍ کیٛازِ چھِ بیٚیہِ سٕنٛزن نمازن طنز کران؟ اَسہِ نہٕ پَیی گۄڈٕ چھا اَتھٕ ترٛاوُن پتھر کِنہٕ گۄڈٕ چھُ کھۄنہٕ وۄٹھ ترٛاوُن پتھر، گۄڈٕ چھا کوٚٹھ ترٛاوُن پتھر کِنہٕ گۄڈٕ چھُ اَتھٕ ترٛاوٕنۍ پتھر۔ اَسہِ نہٕ نمازِ ہُنٛد طریٖقے پتہ، اَسہِ نہٕ غسل پتہ، شاورس تلہٕ کَنۍ 5 منٹن بِہِتھ گوٚژھا بہٕ پاک کِنہٕ بہٕ چھُس ناپاک۔ اَسہِ نہٕ وضو پتہ، اَسہِ نہٕ وضو پتہ، خدا کی قسم۔ أسۍ ہے بیٚیِس طنز کرو، کرو کیٛاہ؟ أسۍ ہے دپو أسۍ چھِ اشرف المخلوقات، ونو کس انسانس؟ عزیزو، مسجد پاکس منٛز ژایے تکبیر اولیٰ چھِ رٹٕنۍ امام صٲبس سۭتۍ چھِ نماز گنڈٕنۍ۔ یہِ کیٛاہ چھِ؟ تکبیر، امام صٲبس سۭتۍ نماز گنڈٕنۍ گٔے تکبیر اولیٰ ہس پٮ۪ٹھ کھڑا گژھُن۔ تکبیر اولیٰ ہس پٮ۪ٹھ کھڑا گژھُن۔ خیال تھٲیِو، خیال تھٲیِو۔ حضور علیہ السلام فرمو، التکبیر اولیٰ افضل من 1000 حجۃ و 1000 عمرہ۔ أکِس تکبیر اولیٰ چھُ 1000 حجو، 1000 عمرہ کھۄتہٕ زیادٕ ثواب۔ کر تہٕ جمع، اکھ حج چھُکھ نہٕ ہٮ۪کان کٔرِتھٕے، ثواب میلی برابر۔ اگر بہٕ 5 لچھ رۄپیہِ خرچاو حج کر، ژٕ کَرکھ تکبیر اولیٰ۔ یِتھَے کٔنۍ اگر اَکہِ ؤریہِ گٔے 1000 حٲج صٲب، 1000 عمرہ کرن وٲلۍ، یِمو کوٚر عمرہ تہٕ یِمو کوٚر حج، یوٗتاہ یِمن سارنٕے ثواب میلیو کٔرِتھ، ییٖتۍ پونٛسہٕ خرچٲیِتھ، تَمہِ کھۄتہٕ زیادٕ میلی ژےٚ اَکے نمازِ امام صٲبس پٔتۍ کِنۍ ٹایمس پٮ۪ٹھ کھڑا گژھنس۔ ژٕ دَپکھ، نہ حض، حٲج صٲبے گوٚو الگ، بہٕ دَپے، آ، درجہٕ چھُ الگ۔ ثواب چھُنہٕ الگ۔ اگر ثواب ٹھیلس برو، تتہِ آسہِ نہٕ ہُمِس زٕ ٹھیلہٕ تہٕ ژےٚ اکے ٹھیلہٕ کینٛہہ۔ تتہِ آسہِ یوٗتاہ ٹھیلہٕ تٔمِس، تیوٗت آسی ژےٚ تہِ۔ یوٗتاہ ساس حٲج صٲبن ٹھیلن منٛز ثواب آسہِ بٔرِتھ، تیوٗت آسہِ تٔمۍ کھۄتہٕ زیادٕ آسی ژےٚ تکبیر اولیٰ کرنسٕے یوت۔ ٹوٹل تکبیر اولیٰ کرنس۔ نہ حض تیٚلہِ، بہٕ دپے درجہٕ چھُ الگ۔ شاباش، درجہٕ چھُ۔ حضور فرموو علیہ السلام، یُس میٲنِس سنتس پٮ۪ٹھ کھڑا گوٚو، ٲخر زمانس منٛز، فتنہٕ کِس زمانس منٛز، 100 شہیدن ہُنٛد ثواب میلٮ۪س۔ یہِ 100 شہیدن ثواب میلہِ، تہِ میلہِ أمِس برابر، مگر شہادتُک درجہٕ میلٮ۪س نہٕ۔ درجہ الگ ہے۔ تُہۍ دٔپِو وۄنۍ مےٚ حض توٚر نہٕ فِکرِ، بہٕ وَنہو درجہٕ کیٛاہ گوٚو۔ درجہٕ گوٚو، نیٚبرٕ کنہِ چھُ پٹرِ پٮ۪ٹھ اکھ کٕنان سبزی، پلو، چنہٕ پھٔلۍ، کیٛاہ چھُ کٕنان پننہِ آیہِ؟ أمِس چھُ اصل کٲم چلان دۄہس۔ یہِ چھُ زینان دۄہس کم سے کم 2500، 3000 رۄپیہِ۔ کوتاہ؟ کتھ چھو فِکرِ تران؟ یِم گٔے رٮ۪تس 90,000۔ کوتاہ گوٚو؟ یُتُے چھُ لیکچررس تہِ آسان تنخواہ، کالجہِ کِس پرنسپلس تہِ چھُ آسان، SHO صٲبس تہِ چھُ آسان یُتُے تنخواہ، یوٗتاہ أمِس کڑٕ پھٔلۍ کٕنن وٲلِس چھُ تنخواہ، یہِ رٮ۪تس انکم منتھلی۔ گوٚو ہۄنٮ۪ن پونٛسن تہٕ یہنٛدٮ۪ن پونٛسن چھُنہٕ کم زیادٕ وزن، مگر درجس چھُ دۄن درمیان واریاہ زیادٕ فرق۔ سُہ چھُ SHO صٲب، مےٚ کُن چھا سٲری؟ سُہ چھُ پرنسپل صٲب، یہِ چھُ پٹرِ پٮ۪ٹھ کڑٕ پھٔلۍ کٕنان صٲب۔ تُہۍ چھِو مےٚ کُن سٲری؟ اگر نفسِ انسانیت اکے چھِ، لیکن منصب چھِ الگ، منصب چھِ الگ، انکم چھِ برابر، یِتھے کٔنۍ چھُ ثواب چھُ برابر، لیکن درجہٕ چھُ الگ۔ شاباش، درجہٕ چھُ الگ۔ عرض اوسُس کران میانیو جوانو بزرگو، یُس تکبیر اولیٰ ہس پٮ۪ٹھ یوت کھڑا گوٚو، ساسن حجن، ساسن عمران کھۄتہٕ زیادٕ ثواب میلٮ۪س۔ ژٕ سونٛچ، دۄہس منٛز چھُ 5000 حجن، 5000 عمران کھۄتہٕ زیادٕ ثواب کران حٲصِل۔ نماز گٔے الگ، بس تکبیر اولیٰ کرنسٕے یوت۔ وۄنۍ گژھِ مسجد آسٕنۍ آباد کِنہٕ وۄنۍ گوٚژھ بازر آسُن آباد؟ آباد کیٛاہ؟ آے ہاے۔ پتہٕ تہِ چھِ أسی مسلمان کران ناز۔ اگر 10 دۄہن نماز پٔر نہٕ مسجد منٛز، پتہ چھنہٕ نمازِ ہٕنٛز آسان، معٲفی دیٖزیو۔ مگر وۄنۍ پننِس حٲج صٲبس زُو ونٛدٕ حض، اسہِ چھِ اکثر دِوان بزرگی مسجد اذان۔ وۄنۍ اگر دپس، ژےٚ حض چھُکھ اذان پران غلط، تُہۍ چھِو مےٚ کُن سٲری؟ اذان چھُکھ نہٕ صحیح پران۔ پتہٕ سمجھاوس، دپس، نبی علیہ الصلوۃ والسلام فرمو، چونکہ جلدی چھنہ کران یِمنٕے کامٮ۪ن منٛز۔ یہِ ما چھُ آو تہٕ وۄستس دیُن دۄہا؟ ژٕ اَنہِ ہے نہٕ سُہ کٲرۍگر بیٚیہِ لٹہِ پنُن مکان بناونہِ، یُس ژےٚ مکان خراب کرِ۔ ہے، انینس بناونہِ۔ یہِ چھُ میٲنِس خۄدایہِ سٕنٛز کریٖمی، اَکہِ لٹہِ چھُکھ ژٕ یِوان، خبرٕے چھے نہٕ آسان۔ اتھ عبادتس منٛز چھُکھ ٹھٹھٕ کران، نعوذ باللہ من ذالک۔ اتھ چھُکھ مذاق بناوان، نعوذ باللہ من ذالک۔ سُہ خۄداے چھُے بیٚیہِ توفیٖق دِوان، ول مسجد منٛز، ول آز ما تگی بیٚیہِ پرُن۔ چھُے بیٚیہِ ژےٚ توفیٖق دِوان۔ یہ اس کی کریمی ہے، یہ اس کی رحمت کا دریا ہے۔ یہ دریاوس ژھٮ۪ن چھُے نہٕ، چھُے بیٚیہِ بُلاوان۔ مگر أسۍ کۭتیاہ کھوگر، أسۍ کۭتیاہ گُنہگار، أسۍ کۭتیاہ کم عقل، ہاے، أسۍ کۭتیاہ بدقسمت۔ أسۍ چھِنہٕ پھر بھی اکھ کتھ ہیٚچھنہٕ خٲطرٕ تیار گژھان، اکھ قدم تس کُن پکنہٕ خٲطرٕ تیار گژھان۔ وہ اتنا بڑا، سُہ گژھِ دپُن، ییٚلہِ تُہۍ 10 قدم یِیِو، بہٕ سونٛچہٕ پتہٕ پکہٕ ہو بہٕ اکھ قدمہ۔ دپان، تُہۍ یِیِو اکے، بہٕ یِمہٕ 10 پانہٕ۔ دپان، پرواے چھُنہٕ، تُہۍ یِیِو پکان پکان، بہٕ یِمہٕ دوان دوان یور۔ پھر بھی ہم آنے کو تیار نہیں۔ سُہ خۄداے دپان، او میانیو بندو، ییٚلہِ نہٕ تۄہہِ کِہیٖنۍ کوٚروٕ، عائشہ طاہرہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، میٲنۍ محبوبن فرمو، ییٚلہِ نہٕ یہِ بندٕ کِہیٖنۍ چھُ کران، رۄب چھُس پتہٕ مٔنٛزۍ دود تراوان۔ رۄب چھُس مٔنٛزۍ پتہٕ دود تراوان یا چھُس مُصیبت کانٛہہ تراوان۔ تاجدارا کیازِ؟ دوٚپُن، خۄدایس چھُنہٕ پسند یہِ گوٚژھ جہنمس دزُن۔ یِہوٚے مُصیبت چھُس تراوان، امی سۭتۍ چھُس گۄناہ معاف کران تہٕ جنتی بناوان۔ ہم پھر بھی آنے کو تیار۔ اسہِ کٔرۍ تیٚلہِ تہِ بازر آباد، اسہِ کٔرۍ مسجد پننہِ گرٕ آباد۔ وٕچھ درسگاہس منٛز، سانٮ۪ن دارالعلومن منٛز ودُن چھُ یِوان، خدا کی قسم۔ سون امیر لڑکہٕ چھُنہٕ کٕہٕنۍ دارالعلوم پران۔ تُہۍ چھا مےٚ کُن سٲری؟ پڑھا لکھا چھُنہٕ، ییٚمۍ دُنیٲوی طور گریجویشن کٔرمٕژ آسہِ، یہِ چھُ قٲبِل مولوی صٲب بنان، چھُنا؟ ییٚمِس دُنیٲوی تہِ پوٚرمُت آسہِ، پتہٕ ییٚلہِ دارالعلوم گژھِ، یہِ چھُ قٲبِل مولوی صٲب بنان۔ یہِ چھُ أکِس بیٚیہِ سٕنٛدِ کھۄتہٕ رٕتۍ پٲٹھۍ دیٖن سمجھ تارن وول بنان۔ یُس ایجوکیٹڈ آسہِ دُنیٲوی طور تہِ، ییٚمِس اردو تہِ آسہِ تگان اصل بولُن، انگلش تہِ آسہِ تگان، یہِ چھُ پرنہٕ خٲطرٕ تہِ بڑٕ قٲبِل آسان۔ مگر اتھ دارالعلومس منٛز ییٚلہِ أسۍ بچہِ چھِن وٕچھان، اکھ چھُ وٕچھان تمہِ غریٖب خاندانُک، اللہ، یِمن دۄن وقتن ژوٚٹ چھِ میلان کھٮ۪نہٕ خٲطرٕ، بیٚیہِ چھُنہٕ وٕچھُن، ییٚمۍ چھُنہٕ آسان سکوٗل بٕتھِ وٕچھمُتُے۔ اُستادن چھِ واریاہ مشقت پٮ۪وان تُلٕنۍ یہِ بچہٕ تیار کرنہٕ باپتھ۔ عزیزو، آز چھِ کم سے کم 100 منٛز 90 بچہٕ آسان تِم اتھ دارالعلومس منٛز پران، یِمن مول موج زانٛہہ خبر تہِ چھُنہٕ ہٮ۪وان۔ تُہۍ وٕچھِو، وٲژ کوٚت یہِ اُمت، وٲژ کوٚت یہِ اُمت۔ أمیٖر بچس چھُنہٕ وٕنکیٚس دارالعلوم گژھنہٕ خٲطرٕ فرصتٕے۔ کیازِ؟ ہتہٕ حظ، یہِ چھُ مولوی صٲبس وٕچھِتھ تہِ دپان، نہ حظ، میٹرک پاس مولوی صٲب، یہِ کیٛاہ واز پرِ؟ مےٚ چھُ عادت، ییٚمہِ ساتن بہٕ پننہِ بستی منٛز گژھٕ، بہٕ چھُس نہٕ جُبہٕ دستار تھاوان تتہِ 24 گنٹہٕ لٲگِتھ۔ آ، مےٚ چھُ عادت۔ تُہۍ اگر کُنہِ ساتہٕ یی تورُک کانٛہہ زان پہچان آسہِ، تُہۍ ہیٚکِو پتہ تہِ کٔرِتھ۔ مےٚ چھُ عادت۔ بہٕ چھُس یِمن جوانن منٛز اگر کُنہِ جایہِ بیٚہن، چاہے کرکٹُک مٲدان تہِ آسہِ، میں جاتا ہوں۔ بہٕ چھُس راتھ، نہ، یَوٕ چھُس بہٕ گژھان، کرکٹ میچ چھُ آسان چلان، مےٚ چھُ رۄبِ ذوالجلال گواہ۔ بہٕ چھُس تَمہِ ساتہٕ یام تِمن نظر چھِ پٮ۪وان، سرفراز صٲب آو، دوٚپُکھ، "نماز پرو۔" اللہ رب العزت چھُم گواہ، کھیل کٔرٕکھ بنٛد، گۄڈٕ پرنٲے مےٚ عیٖدگاہس منٛز باجماعت سٲری نماز۔ رۄب چھُم گواہ۔ یہِ کیازِ چھُ پٮ۪وان کرُن؟ انسان چھُ یِتھ کٔنۍ کٲنٛسہِ نزدیٖک گٔژھِتھ کٲنٛسہِ ہٕنٛز کتھ بوزان۔ مسجد منٛز چھِنہٕ کینٛہہ کتھٕ انسانس عٲلمن سۭتۍ یوت ؤتھِتھ بِہِتھ فِکرِ تران۔ وٕچھو مےٚ کُن سٲری۔ پڑھا لکھا چھُ جوانا اکھ، جان بٔڑِس عہدس پٮ۪ٹھ وٕنکیٚس فٲیض، لیکن ؤری زٕ ژور آسہِ نہٕ عمرِ علاوٕ، زیادٕ آسہِ نہٕ کینٛہہ، 3 یا 4 ؤری۔ کتھا کتھا کران کران ییٚمۍ کٔر زبردست تنقید مولوی صٲبن۔ بہٕ چھُس ہُکُن بِہِتھ، أسۍ چھِ بِہِتھ۔ یُتھ یہِ ونان ونان گوٚو تہٕ ٲخٕر کار ووٚتھُس بہٕ، "حضرت، بہٕ کرٕ ہا بے ادبی معاف، بہٕ کرٕ ہا اکھ کتھ۔" دوٚپُن، "اچھا۔" مےٚ دوٚپُس، "تنقید نہٕ کینٛہہ۔" دوٚپُن، "اچھا تیٚلہِ؟" مےٚ دوٚپُس، "بہٕ ہاوہا ژےٚ أسۍ کتٮ۪ن چھِ۔" مےٚ دوٚپُس، "بہٕ گوس دارالعلوم، خبر کٔمۍ کوٚر دعا۔ بہٕ چھُس تۄہے منٛز اکھ، بہٕ چھُس نہٕ الگ۔ کٔمۍ تام کوٚر دعا، مےٚ کوٚر خۄدایَن کرم۔ بہٕ کوٚرنس اتھ دولتس اُمیدوار، کم سے کم لٔج مےٚ ییٖژہن پتہ، غسل کِتھ کٔنۍ چھُ کرُن، وضو کِتھ کٔنۍ چھُ، کم سے کم لٔج مےٚ ییٖژ پتہ، تھوڑا یہِ نماز کِتھ کٔنۍ چھِ پرٕنۍ۔" دوٚپُن، "اچھا۔" مےٚ دوٚپُس، "حضرت، مےٚ وَن تہٕ استنجا کِتھ کٔنۍ کرُن؟" یہِ چھُ مےٚ وٕچھان۔ مےٚ دوٚپمَس، "ژےٚ حظ کوٚرُتھ أتھۍ پٮ۪ٹھ واریاہ کَتھٕ کَرِ ژےٚ، مگر مےٚ وَن تہٕ محض رضایہِ للہ، استنجا۔" دوٚپُن، "استنجا حظ، استنجا۔" دوٚپمَس، "نہ حظ، مےٚ وَن کٔژ أنٛگجہِ چھِ استنجا خٲطرٕ استعمال پٮ۪وان کرنہِ؟" دوٚپُن، "نہ حظ، اَتھ تہِ چھا علم کانٛہہ؟" مےٚ دوٚپُس، "اَوَے موٗجوٗب چھُ مولوی صٲبَس کرُن محبت آسان۔" تُہۍ چھا مےٚ کُن سٲری؟ دوٚپُن، "کیٛازِ؟" مےٚ دوٚپُس، "یہِ چھُ دارالعلوم یِم کَتھٕ ہیٚچھان، سکوٗل منٛز چھِنہٕ یِم کَتھٕ ہیٚچھناوان۔" یُس ژےٚ پیٚیہِ مانُن، اگر انڈر میٹرک تہِ مولوی صٲب چھُ، فضیلت چھس، ژےٚ پیٚیہِ أمۍ سُنٛد دستار مانُن، ژےٚ پیٚیہِ أمۍ سُنٛد منصب مانُن۔ دوٚپُن، کیٛازِ؟ دوٚپُس، یہِ مونُتھ نہٕ ژےٚ یوت کینٛہہ، یہِ چھُ مونمُت فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ صحیح مؤذن آسہِ۔ أمِس تھووُن وقتہٕ کِس لیکچرر سٕنٛدِ کھۄتہٕ زیادٕ تنخواہ امیر المومنین۔ ییٚلہِ صحیح امام آسہِ، ییٚلہِ صحیح خطیب آسہِ، تتھ دورس منٛز اوس نہٕ کٲنٛسہِ طبقس یوٗت، کُنہِ منصب وٲلِس، کٲنٛسہِ عہدیدارس تیوٗت تنخواہ، یوٗتاہ مؤذنس، خطیبس تہٕ مسجد ہٕنٛدِس امامس تنخواہ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ تھٲومٕژ ٲس۔ دوٚپُس، یہ بہت بڑا منصب ہے، امِچ ٲسۍزیو قدر کران، ریسپیکٹ ٲسۍزیو کران۔ بس تِم پرٛٲنۍ ٲسۍ دپان، ہے، تٔمِس نہٕ استنجٕچ پتہ۔ بس تِم ٲسۍ نہٕ بیقل۔ تیٚلہِ کیٛاہ، یِتھ کٔنۍ أسۍ دَپو، أسۍ چھِ پاک کران، پِشاب کوٚر پاک اَسہِ مخرج پَنُن، بس یہِ گوٚو استنجا۔ دوٚپُن تیٚلہِ، دوٚپُس نہ، اَتھ تہِ چھُ علم اَکھ، ہُتہِ چھُ پاکٕے کَرُن، پَرواے چھُنہٕ، لیکن اَتھ چھُ علم اَکھ لَگان، یُس دارالعلومَن منٛز چھُ مولوی صٲبَن ہیٚچھناونہٕ یِوان۔ دوٚپُن، نہ حظ، أسۍ حظ چھِ مولوی صٲب تیٚلہِ زیٖرو۔ دوٚپُس، نہ، بہٕ تہِ چھُس زیٖروٕے، بہٕ تہِ چھُس زیٖروٕے۔ دوٚپُن، اچھا، بس وۄنۍ بوز کَتھ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپمَس، اَسے کوٚر تہٕ کوٚر کیٛاہ؟ مجدد الف ثانی امام ربانی علیہ رحمہ فرماوان، دپان، کٲفر سٕنٛدِ کھۄتن، عیسٲے سٕنٛدِ کھۄتن، غٲر مسلم سٕنٛدِ کھۄتن، یوٚتام نہٕ ژٕ پان پنُن بدتر زانکھ، توٚتام ہیٚککھ نہٕ تقوی کِس حقیٖقتس وٲتِتھٕے۔ أسۍ چھِ مُسلمان سٕنٛدِ کھۄتنٕے اعلیٰ زانان۔ جوان اکھ اگر آو مسجد، آو ماہِ رمضان المبارکس منٛزٕے آو، کینٛہہ چھُنہٕ پرواے، آو ییٚتھۍ منٛز۔ اَسہِ چھُنہٕ تھوٚومُت، اَسہِ چھُ ٹایٹل دیُتمُت رمضان نمٲز۔ چھُنہ وَنان؟ نہ، یہِ ٲسۍ زیو نہٕ وَنان۔ کیٛازِ؟ نماز چھِ نماز۔ ییٚمہِ گٔڑۍ آو، ییٚمہِ گٔڑۍ آو، تَمہِ گٔڑۍ آو۔ نماز چھِ نماز۔ یہ چاہے دُلۍ خٲہی منٛز یی رب کے لیے، یہ چاہے آز یی خدا کے لیے آتا ہے۔ ہاں، مان لیا کہ یہِ چھُنہٕ پتہٕ 11 رٮ۪تن یِوان کینٛہہ، مگر یہِ مہٕ کرُن تنگ، أمِس مہٕ دِ ٹایٹل کینٛہہ۔ کیٛاہ پتہ، خداے فرمان، لعلکم تتقون۔ حکمت چھِ یِمن 30 روزن، شاید ما بنکھ پرہیزگار۔ ژےٚ آسٮ۪تھ کۭتیاہ تِم وٕچھمٕتۍ یِم أتھۍ ماہِ رمضان مُبارکس منٛز آے، پتہٕ ترٛٲوٕکھ نہٕ مسجد یَلہٕ کینٛہہ۔ یہِ حض چھُ رٮ۪تھٕے رحمتُک، یہِ چھُ کۭتٮ۪ن ہدایت کٔرِتھ نیران، یہِ چھُ کۭتٮ۪ن نٮ۪مٲزۍ بنٲیِتھ نیران، یہِ چھُ کۭتٮ۪ن تقوہٕچ پرہیزگٲری ہٕنٛز جٲری کٔرِتھ نیران۔ لہذا گژھِ نہٕ ٹایٹل دیُن رمضان نٮ۪مٲزۍ آے، دَپُن گژھِ خۄداے سٕنٛدۍ بنٛدٕ آیہِ مسجد آباد کرنہٕ خٲطرٕ۔ خۄداے سٕنٛدۍ بنٛدٕ آے یَتھ رحمت کِس رٮ۪تس منٛز رۄب سُنٛد گرٕ آباد کرنہٕ خٲطرٕ۔ پتہٕ گژھِ تُلٕنۍ اَتھٕ تھوٚد، پتہٕ گژھِ دَپُن، مولا، یِتھ کٔنۍ آز مسجد سجٲوٕکھ، کَرُکھ اَمی آیہِ ہدایت، وُہٕرۍ ؤرِیَس روٗزِن مسجد اَمی آیہِ سجاوٕنۍ۔ أسۍ چھِ أمِس جوانس ییٚمہِ آسان وٕچھان، وۄنۍ آو ہے ژٕ نٮ۪مازِ، یہِ چھُنہٕ ییٚتھۍ منٛز پتہٕ بیٚیہِ دۄہ نٮ۪مازِ یِوان۔ ژےٚ کیٛاہ کوٚرُتھ حٲصِل؟ ژٕ چھُکھ أمِس ٹَسنہٕ کران، ژےٚ کیٛاہ کوٚرُتھ پانہٕ حٲصِل؟ امام ربانی فرمان علیہ رحمہ، مجدد الف ثانی فرماوان، دپان، کٲفِر سٕنٛدِ کھۄتہٕ، مجوٗس سٕنٛدِ کھۄتہٕ زان پنُن پان بدتر۔ ژےٚ کیٛاہ خبر چھے؟ ژےٚ چھُنا حدیث پاک پوٚرمُت؟ حضور علیہ السلام فرموو بخاری شریف کہِ حوالہٕ، فرمووُکھ، انسان آسہِ کران تۄہہِ درمیان جنتی سٕنٛز کامہِ۔ سرفراز صُبحن درٛاو گرِ پننہِ۔ تعزیتس تہِ چھُ گژھان، لُکن چھا سٲری؟ واز تہِ چھُ پران، نماز پانٛژھ تہِ چھُ پران، روزٕ تہِ چھُ دَران۔ ہاں؟ ییٚتٮ۪ن نہٕ تَتٮ۪ن قرآنِ مجیدٕچ آیتٕے پران، حدیث پاکٕے پران۔ صُبح پٮ۪ٹھ شام تام چھَس یِہوٚے کٲم۔ حتیٰ کہِ روزٕے 1 بجہِ گوٚو بس نِندرِ ہٕنٛدۍ گھنٹہٕ جوڑا، بیٚیہِ چھُ کھڑا گٔژھِتھ یِہوٚے کٲم خۄدایَن مَٹہِ تھٲومٕژ۔ لیکن اَمہِ باوجوٗد تہِ کٔرۍزیو خیال، ییٚتہِ نہٕ یَتھ کُن گٔژھِو۔ یہاں وہ مسئلہ نہیں ہے، یوم تبلی السرائر، رازن وتھِ پردٕ قیامت تہِ تھوٚد، پھر دیکھا جائے گا۔ دۄدُک کٔمۍ چھُ دۄدس کُن ترٛوومُت تہٕ آبُک کٔمۍ چھُ آبس کُن ترٛوومُت؟ عزیزو، حدیث پاک چھُ، حضور علیہ الصلوۃ والسلام فرمو، اکھ آسہِ جنتی سٕنٛدۍ اعمال کران، لیکن نتیجہ یہ نکلے گا، ییٚلہِ سُہ دُنیا منٛز نیرِ، وہ جہنم میں جائے گا۔ نماز آسن نہٕ ترٛامژٕے زانٛہہ، روزٕ آسن نہٕ ترٛامژٕے زانٛہہ، زکوٰۃ تہِ آسہِ دِوان، حج تہِ آسن کوٚرمُت۔ مگر فرمو، ییٚلہِ دُنیا منٛز نیرِ، یہِ کوٚت گژھِ؟ بات سنیے گا، بات سنیے گا۔ تھوڑا تھوڑا گژھِ اَمہِ سۭتۍ اِنسانَس ایمان تازٕ۔ فرمو، بیٛاکھ آسہِ کران جہنمی سٕنٛز کامہِ، یہِ آسہِ نہٕ مسجدٕے آمُت۔ چھِنہٕ أسۍ کانٛہہ کۭتٮ۪ن پَتہٕ تھاوان توبوٗد تہِ، تۄہہِ آسہِ بوٗزمُت آنٛگنَس منٛز مٔنٛزۍ، اَمہِ سۭتۍ یی نٮ۪ماز پَرنہِ۔ مےٚ پٮ۪وان یاد، أکِس جایہِ تھوٚوُکھ یِتھَے کٔنۍ أکِس توبوٗد آنٛگنَس منٛز، تٔمۍ تھوٚوُس گٲو ہُنٛد کوٚش منٛز۔ پَتہٕ ییٚلہِ تٔمِس 4، 5 دۄہ گٔے، تَتھ منٛز چھُ کوٚش۔ سُہ کوٚرُکھ پَتہٕ صاف زورٕ زورٕ، دوٚپُس، "گوٚوُے کیٛاہ ژےٚ؟" دوٚپُن، "خۄدا، یُس نہٕ خۄدایَس کھوژِ، اَتھ توبوٗدَس کَتہِ کھوژِ، ہَچہِ بۄکسَس؟" اہن حض، ییٚمِس ییٚتٮ۪سن خشیت الہی پٲدٕ گوٚو نا، تٔمۍ سُنٛدُے دِل چھُ ایٖمانُک مرکز بنان، سُے چھُ مسجد لاران لاران یِوان۔ ییٚمِس خوفِ خۄدایی گوٚو نہٕ، تٔمِس کیٛاہ کرِ توبوٗد؟ مےٚ کُن چھا سٲری؟ اہن حض، تٔمِس کیٛاہ کرِ مَرُن؟ خوفِ خۄدا اوس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تاجدارن دِژٕس بشارت تہِ، دوٚپنس، "ژٕ چھُکھ جنتی۔" صحابو اگر جنتیس کُن چھُو نا وٕچھُن، میٲنِس عمرس کُن وٕچھِو، یہ جنتی ہے۔ جنتی ہے۔ امہِ باوجوٗد تہِ یوٗت کھوژان، پننِس خٲدمس دوٚپُن، دوٚپنس، "ژٕ ٲسۍ کران کٲم، بہٕ ییٚلہِ کٲنٛسہِ سۭتۍ کتھ آسہٕ نا کران، امہِ ساتہٕ ما چھُ یاد روزان؟" اہن حض، دوٚپنس، "مےٚ ٲسۍ دپان، عمر، مرُن چھُے، مےٚ ٲسۍ موت پاوان یاد۔" نہ حض، کیازِ؟ دوٚپُن، "بہٕ دِمے تنخواہ، مہربٲنی۔ بہٕ آسہٕ کٲنٛسہِ سۭتۍ کتھن لگان، ژٕ ٲسۍ مےٚ پرٕ ونان، عمر، موت چھُے یاد، مرُن چھُے، مرُن چھُے۔" اکھ دۄہ ووت، دوٚپنس، "وۄنۍ چھے چھُٹی، گژھ نیر۔" دوٚپُن، "حضرت، چھُٹی کیازِ چھم؟ وۄنۍ اوٚنتھا بدل مُلٲزِم؟" دوٚپُن، "آ۔" دوٚپُن، "یا بدل؟" دوٚپُن، "نہ حض، اِنسان اوٚنُم نہٕ کینٛہہ۔" دوٚپُن، "تیٚلہِ؟" دوٚپنَس، "مگر ڈیوٹی کرن وول آو۔" "حضرت، کُس؟ مےٚ زن نہٕ توٚر فِکرِ۔" دوٚپُن، "ریشس ژور وال گٔیم سفید وۄنۍ۔ ریش مبارک منٛز گٔیم ژور وال وۄنۍ سفید۔ یِم دِنم گرِ گرِ وۄنۍ پتہ، عمر، موت نے آپ کا دروازہ کھٹکھٹایا ہے۔" ہتہٕ حض، اَسہِ کتہِ حض چھُ یہِ توفیق؟ أسۍ چھِس دِوان خضاب، اَسہِ گژھِ نہٕ وَنُن، یہِ کیٛاہ سا بٕڑیو۔ مےٚ کُن چھا سٲری؟ یاد تھٲیزیو، گۄڈٕنِکٮ۪ن صفن منٛز چھُ کرٛہُن رنٛگ دِتھ کھسان۔ فرمووُکھ، جنت تو دور کی بات ہے، جنتٕچ خوشبو تہِ میلہِ نہٕ تٔمِس، یُس اَتھ داڑِ بۄسمہٕ دِوان چھُ۔ ادٕ لۄکچہِ عمرِ دپان، ہے، مےٚ حض لۄکچہِ عمرِ منٛز حض چھےٚ یِم دٲر، اَوٕ موٗجوٗب چھُس کران، عمرِ چھُس نہٕ زیادٕ۔ نہ حض، یہِ چھُنہٕ ایکسکیوٗزٕے، یہِ چھُنہٕ عذرٕے۔ حضور علیہ السلام فرموو، ییٖتۍ ریشہِ وال سفید گٔے دُنیاہَس منٛز، اگر یِتھَے کٔنۍ ژےٚ یِم پسنٛد روٗدی نا، قیامت کہِ دۄہ آسہِ تٔمۍ پروردگارن ییٖتٮ۪ن ریشہِ والن ہٕنٛدۍ جایہِ ییٖتۍ نوٗر عطا کٔرمٕتۍ۔ قبر میں منکر و نکیر آتے ہیں۔ أمِس ریش سفیدس کُن ییٚلہِ نظر ترٛاوان، پتہٕ وٕچھان اکھ بیٚیِس کُن، بیٛاکھ وٕچھان ییٚمِس کُن، اورٕ یورٕ ییٚلہِ اکھ أکِس کُن وٕچھان، دپان، أمِس ہے ریش چھُ سفید، ادٕ ہُمِس چھُ حیا یِوان، أسۍ کتہِ کرہوس سوال، ترٛاوہون تٔمۍ سۭتۍ۔ أسۍ چھِس خضاب دِوان، کرٛہُن رنٛگ دِوان، بسمہٕ دِوان۔ دَپان، ہے، أسۍ ہے لۄکٕٹۍ چھِ۔ حضور علیہ السلام درٛاو اَکہِ دۄہ حُجرے پاکہٕ منٛز نٮ۪بر، ریش پاکس چھُ ییٚمہِ آیہِ دِوان دستہِ مُبارکس سۭتۍ۔ دستہِ مُبارکس سۭتۍ چھُ ریش مُبارکس کران، سُہ وۄنٛد حض تتھ ریش مُبارکس۔ فاروق اعظم گوٚو ودان ودان رضی اللہ تعالیٰ عنہ۔ ابوبکر صدیق گوٚو ودان ودان رضی اللہ تعالیٰ عنہ۔ تاجدارن فرموو، یارو، کیازِ چھُو ودان؟ دوٚپُس، تاجدار، عمر چھےٚ نہٕ تیٖژاہ، مگر ریش مُبارک گوٚوُے برونٛٹھٕے سفید۔ عمر چھےٚ نہٕ تیٖژاہ، مگر بٕجر آوُ برونٛٹھٕے۔ دوٚپُن، ییٚمۍ نہ سورہ ہود پوٚرُم۔ ییٚمۍ نہ سورہ ہود پوٚرُم، أمِس سورہ ہودن بٕڈرووُس برونٛٹھٕے۔ أمی اوٚنُم بٕجر۔ دوٚپُن، اَتھ ہِشے یِم بیٚنہِ چھَنہ قرآنَس اندر کینٛہہ سوٗرات، تِموٕے اوٚنُم بٕجر برونٛٹھٕے، ییٚمۍ نہ۔ تاجدارا، یِمو کیٛازِ اوٚنُے بٕجر؟ دوٚپُن، یِمن منٛز چھُنہٕ خۄدایَن کوٚرمُت جہنم کہِ عذابُک تذکرٕ۔ یِمن منٛز چھُنہٕ پروردگارن کوٚرمُت نافرمانن ہُنٛد عذاب بیان۔ یِمن منٛز چھُنہٕ تٔمۍ قبرِ سختی کٔرمٕژ بیان، محشرٕچ گرمی کٔرمٕژ بیان۔ یِمن منٛز چھُنہٕ تٔمۍ روگردانن ہُنٛد، یہِ ہسا یہِ شدتُک عذاب کوٚرمُت بیان۔ ییٚلہِ بہٕ یِم سوٗرات چھُس پران، مےٚ چھُ تَمہِ ساتہٕ دِلہِ مُبارکس تِم ترٛاس گژھان، تِمو ترٛاسو ہٕنٛدِ وجہ گوٚو مےٚ ریش مُبارک برونٛٹھٕے۔ یِوان جوان دَپان، بہٕ چھُس لۄکُٹ۔ عجب تو یہ ہے۔ مےٚ اوس اوترٕ کران لڑکہٕ اکھ فون، دَپان، أسۍ حظ چھِ خطیٖب مولوی صٲبا۔ تٔمِس دَپیٛاو اَسہِ دُکانَس منٛز یِہوٚے کرٛہُن رنٛگ دِوان دِوان، یہِ چھا حظ جٲیِز؟ تٔمۍ دوٚپ، مےٚ چھِ خانٛدارِنۍ لۄکٕٹ۔ تٔمِس ما باسہِ مےٚ چھُ خانٛدار بُزرگ، تُہۍ چھا مےٚ کُن سٲری؟ بہٕ چھُس تَمہِ باپَتھ دِوان۔ مےٚ دوٚپُس، نہیں۔ أمِس خطیٖبَس دٔپۍزیو، دٔپۍزیوس، ممبرَس مہ کھژ، مہ کھژ۔ کیٛازِ یُس نہٕ شریعتس پٮ۪ٹھ پانہٕ عمل ہیٚکہِ کٔرِتھ۔ لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ۔ رۄب فرماوان، کیٛازِ چھُو لُکن تہِ وَنان، یِم تُہۍ پانہٕ کٔرِتھ چھُو ہٮ۪کان، یِم تُہۍ پانہٕ چھُو عملاوان؟ أمِس دَپ، گۄڈٕ عملاو، پتہٕ پَر لُکن واز۔ گۄڈٕ عملاو، پتہٕ پَر لُکن واز۔ دوستو، میانیو جوانو، بزرگو، کہاں لکھا ہے؟ کہاں لکھا ہے؟ ژےٚ ییٚلہِ نہٕ سۄ خانٛدارنی پسنٛد کٔرٕتھ، یۄس خانٛدارِنۍ چٲنِس ٲخرت کِس آباد آسنس پسنٛد کران آسہِ۔ ژٕ کرُن ثابت بن وحدہ یاد، ییٚمۍ سورُے باغ کُن۔ تُہۍ چھا مےٚ کُن سٲری؟ تھوڑا کر خیال، مےٚ چھُ موضوع بدل۔ ییٚمۍ سورُے باغ پنُن کُن، 1000 کُلۍ ٲسۍ باغس منٛز کھٔزٕر۔ کٔژ کُلۍ؟ تاجدار کائنات علیہ السلام سو لۄکُٹ بچہ اکھ۔ دوٚپُن، مےٚ حظ چھُ میانہِ محبوب علیہ السلام دیوار کرہا بنٛد، مگر اتھ منٛز حظ یِوان ہمسایہِ سُنٛد کھٔزٕر کُل۔ سُہ نہ حظ چھُ دِونٕے، نہ چھُ دِوان قۭمتس، نہ چھُ دِوان کھٔزٕر کُلِس بدلہٕ۔ تَلہٕ حظ تُہۍ ؤنۍہوٗس دٮ۪و دی ہے۔ حضور علیہ السلامو کوٚرنَس آلو۔ ییٚلہِ آلو کوٚرنَس، آو۔ دوٚپُن، وَن سا کیٛاہ؟ پایہِ بٔڑ محبوٗبَن فرمونَس، دوٚپنَس، ہتا ییٚمِس دِزِ ہے یہِ۔ دوٚپُن، نہ حظ، سُہ چھُ بدل جِنس، أمِس چھُ بدل جِنس، مےٚ چھَنہٕ برابردی۔ یِتھ کٔنۍ کُلوٗ کُل چھُ الگ آسان، ڈیلشس الگ چھُ۔ حضوٗرو فرمووُس، مےٚ چھُ اَمی جِنسُک کُل، بہٕ دِمَے اَکہِ بدلہٕ زٕ، ترٛاوُس۔ دوٚپُن، مےٚ نہ حظ چھُ بکارٕے۔ دوٚپنَس، جنتہٕ منٛز دِمَے کھٔزٕر کُلہِ بدلہٕ کھٔزٕر کُل، وَلہٕ کر سودا۔ دوٚپُن، بہٕ نہ حظ کَرٕے نہٕ سودا۔ تاجدارن دوٚپنَس، نیر گژھ، کینٛہہ چھُنہٕ پرواے۔ ییٚلہِ درٛاو، ثابت بن وحدہ چھُ بوزان، یہِ گوٚو یَپٲرۍ۔ دوٚپُن، ہتا بہٕ ہا دِمَے، بہٕ ہا دِمَے ژور۔ اَمی جِنسٕکۍ پھلٲنۍ جایہِ چھُ مےٚ باغ۔ أمِس باسیو پننہِ جایہِ کینٛہہ تام چھُ۔ تُہۍ چھا مےٚ کُن سٲری؟ یہِ چھُنہ فطرت اِنسٲنی، ییٚلہِ نفع زیادٕ وٕچھان، سُہ دَپان، نہ، نہ، وُنہِ چھَنہٕ مےٚ برابردی کینٛہہ۔ ییٚلہِ حظ یورَے گژھان۔ اگر یورَے یہِ کٕننہٕ خٲطرٕ گوٚو، تَمہِ ساتہٕ چھِس أسۍ دَپان، نہ حظ، اگر أمۍ لَچھ ووٚن، لَچھٕے دِیِو، أسۍ دَپان، نہ، 50,000 دِمو۔ تَمہِ ساتہٕ چھِس أسۍ بیٚیہِ تہِ ناجٲیِز فٲیدٕ تُلان۔ ییٚلہِ وۄنۍ، تُہۍ چھِو مےٚ کُن سٲری؟ ییٚلہِ وۄنۍ اورٕ آو کٲنٛسہِ ہٮ۪مو یہِ مٔلۍ، تَمہِ ساتہٕ چھِس أسۍ ژۄگنہٕ ریٹ کھالان۔ دوٚپُن، نہ، کیٛاہ تام چھُ۔ دوٚپُن، نہ حظ، بہٕ نہ حظ دِمَے ژورو بدلہٕ۔ دوٚپنَس، ٲٹھ دِمَے، 10 دِمَے، 20 دِمَے، 100 دِمَے۔ ییٚلہِ أمۍ 100 بوٗز، أمِس باسیو، نہ، کیٛاہ تام چھُ بیٚیہِ تہِ اَتھ منٛز۔ دوٚپُن، نہ حظ، ٹوٹلی نہٕ کینٛہہ۔ دوٚپُن، میون باغ چھُ پھلٲنۍ جایہِ پَتہ۔ دوٚپُن، اَہَن حظ۔ دوٚپنَس، تَتھ منٛز چھِ 1000 کُلۍ یِتھی، تِم گٔیی ساسہٕ وَے ژےٚ۔ بولیے سبحان اللہ۔ ساسہٕ وَے گٔیی ژےٚ، دِ اَکھ مےٚ۔ دوٚپنَس، بہٕ حظ دِمَے۔ دوٚپُن، تیُتُے نہٕ کینٛہہ، تَتھ منٛز چھُے ناگ۔ یہِ تَمہِ دۄہ 1000 کُلۍ ٲسۍ لَوان، تہِ اوس لَوان ناگ، کیٛازِ آبُک اوس نہٕ اِنتظام آسان۔ دوٚپنَس، تَتھ منٛز چھُے مٔدُر آبہٕ خٲطرٕ ناگ، سُہ تہِ گوٚوُے ژےٚ۔ تَتہِ چھُے مکان تہِ بَنٲوِتھ، سُہ تہِ گوٚوُے ژےٚ۔ کَرِکھا سودا؟ دوٚپُن، وۄنۍ کَرَے بہٕ سودا۔ ییٚلہِ آو، کَلہٕ چھُ بۄن کُن ترٛٲوِتھ، باغہٕ نٮ۪برٕ کَنہِ دیُتُن کرٛٮ۪کھ پنٛنہِ خانٛدارنہِ، "نٮ۪بر نیر۔" دوٚپنَس، "میٛانہِ سرتاج، دۄہَے اوسُکھ اَندَر اَژان، آز کیٛازِ چھُکھ مےٚ دَپان نٮ۪بر نیر؟" دوٚپُن، "اَتھ مکانَس منٛز روزو نہٕ، یہِ کُنُے مےٚ، یہِ باغ کُنُے مےٚ، یہِ ناگ تہِ کُنُے مےٚ۔" خانٛدارِنۍ آیہِ، دوٚپنَس، "زُو ووٚنمَیا، اَدٕ وۄنۍ کیٛاہ چھُکھ پریشان؟" أمِس وٕچھُن چشمانہِ مُبارکَن اوٚش وَسان۔ دوٚپنَس، "ژٕ کیٛازِ وَدان؟" دوٚپُن، "بہٕ اوسُس دۄہَے سودا کران، تِمن سوداہن پٮ۪ٹھ اوسُکھ ژٕ کران ناز۔ آز کوٚر مےٚ سُہ سودا، خبر ژےٚ ما گژھی دِلس ترٛاس۔ آز کوٚر مےٚ سُہ سودا، خبر ژےٚ ما دَپَکھ مےٚ، ژےٚ توٚگُے نہٕ سودا کرُن۔" دوٚپنَس، "کیٛاہ سودا کوٚرُتھ؟" دوٚپُن، "مےٚ کُن باغ، مگر مےٚ ہیوٚتُے نہٕ کِہیٖنۍ مٔلۍ۔ دُنیاہَس منٛز ہیوٚتُے نہٕ مےٚ۔ دوٚپُن، مےٚ کُنُے ناگ تہِ مکان تہِ، مےٚ ہیوٚتُے نہٕ کِہیٖنۍ۔ دوٚپُن، ہے، زُو ووٚنمَے حظ چٲنِس سوداہَس۔ ییٚمۍ اَز تانۍ نفعُک سودا کوٚر، سُہ کَتہِ حظ کَرِ گاٹُک سودا؟ وَن حظ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ ہیوٚت تاجدارِ کائنات علیہ السلامَس گوٚوُس۔ پَتہٕ ووٚن مےٚ، مےٚ دوٚپُس، 1000 کُلۍ دِتِم، ناگ دیُتُم، باغ دیُتُم، مکان دیُتُم۔ سُہ کُل حظ ہیوٚتُے مےٚ مٔلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ حظ دِژاے یَتھ بشارت، تٔمِس بہٕ دِمَے ژےٚ جنتہٕ منٛز کھٔزٕر کُل۔ مےٚ تہِ دِکھ حظ، مےٚ حظ ہیوٚتُے وۄنۍ مٔلۍ۔ تاجدارَن دوٚپ، دوٚپُن، مےٚ دَپیٛاو اَکہِ بدل اَکھ، مگر ژےٚ 1000 دِتۍ، ژےٚ کَتہِ دَپَے اَکٕے؟ ژےٚ چھُے واریاہ تَتہِ خۄدایَن دیُتمُت۔ قندھاری ووٚتھُس، دوٚپنَس، زُو ووٚنمَے حظ میٛانہِ سرتاج، زُو ووٚنمَے حظ، زُو ووٚنمَے حظ۔ دَپان چھُکھ حظ، مےٚ ما گژھِ دِلَس آزٲری؟ نہ، نہ، چٲنۍ تِم سٲری سودا، تِمَن ووٚتُم جان پَنُن۔ ژےٚ حظ کٔرِتھ نفعٕکۍ سٲری سودا، مگر تِم اَکہِ طرفہٕ سٲری، تِم نہ حظ چھِی نہٕ مےٚ پَسنٛد، یوٗتاہ مےٚ یہِ اَکھ سودا پَسنٛد آو۔ گژھِ نا خاندارِنۍ تہِ تِژھ آسٕنۍ؟ تُہۍ چھا مےٚ کُن سٲری؟ اَسہِ ییٚلہِ نہٕ پَسنٛدٕے کوٚر تیُتھ نِکاح، اَسہِ ییٚلہِ نہٕ تیُتھ نِکاح پَسنٛدٕے کوٚر، یُس نِکاح اَسہِ ٲخرت آباد کرنَس پٮ۪ٹھ رٲضۍ آسہِ۔ عزیزو، میانیو جوانو، بزرگو، اَسہِ اوس دورٕ دوٕے ہمیشہ ٲخرت آباد کرنہٕ باپتھ۔ اَوَے موٗجوٗب اوس تاجدار سٕنٛز تعلیٖم سانہِ خٲطرٕ مشعلِ راہ۔ حضورو فرمایا، حسن تہِ وٕچھِو، خاندان وٕچھِو، مال وٕچھِو، اگر دیندار ٲسِو، سورُے ترٛٲیِو أتھی، دیندار سٕنٛدِ سۭتۍ کٔرِو خاندر، أمۍ سٕنٛدِ سۭتۍ کٔرِو نِکاح۔ مگر أسۍ چھِ باقٕے وٕچھان، دیندٲری چھِنہٕ وٕچھان۔ تَوَے موٗجوٗب چھُ اِنسان خسارُک شِکار، تَوَے موٗجوٗب چھُ اِنسان نۄقصانُک شِکار۔ عزیزو، تکبرے گژھِ تہٕ گژھِ کَتھ پٮ۪ٹھ؟ تِمن ملکن کیٛاہ وَنو، یِمو ین بنٲے خۄدایَن، تن ترٛووُکھ سجدٕ۔ بس بہٕ کرٕ یہِ کلام، اَمہِ برٛونٛہہ چھُم عرض، مےٚ ناچیزن چھِ پنٕنۍ لیکھمٕتۍ کینٛہہ کلام، 71 کلامن پٮ۪ٹھ یہِ کِتاب کٔرمٕژ تیار، عشقٕنۍ آلو۔ تُہۍ چھِو بوزان، یَتھ منٛز چھَم سَنیمٕژ مایہِ دِل سٕے وایہِ نبیو یہِ تِمو، یُس مےٚ گۄڈٕنیتھ کلام پوٚر، یہِ چھُ مےٚ ساروی کھۄتہٕ گۄڈٕنیُک یہِ کلام لیوٚکھمُت۔ تہٕ اتھ مزید تہِ چھِ مےٚ ییٚمہِ مزید تہِ کینٛہہ کلام لیکھمٕتۍ، لیکن 71 کلامن پٮ۪ٹھ چھِ یہِ کِتاب فی الحال تیار گٔمٕژ۔ ییٚمِس شوقیٖن حضراتس، یَس حضراتو منٛز شوق آسہِ، یہِ کِتاب کٔرِو حٲصِل۔ مزید وضو کِتھ کٔنۍ کرو، غسل کِتھ کٔنۍ کرو، اذان کِتھ کٔنۍ پرو، نماز کِتھ کٔنۍ پرو، نماز یِم قضا گٔے یِم کِتھ کٔنۍ پرو، نماز جناز کِتھ کٔنۍ، نماز عید کِتھ کٔنۍ پرو۔ اردو پٲٹھۍ چھِ یہِ کِتاب، گرس منٛز گژھِ یہِ کِتاب تھاوٕنۍ۔ أسۍ چھِنہٕ مولوی صٲبن نِش یِنہٕ خٲطرٕ وٕنکیٚس تیار کینٛہہ، البتہ اگر کِتابٕے گرِ پرہا، 5-5 منٹن آسہِ ہے اکھ اکھ، یہِ ہسا یہِ مسلہٕ گژھان اَسہِ کلیئر، نماز کِتھ کٔنۍ چھِ پرٕنۍ، روزٕ کِتھ کٔنۍ چھِ درنہِ، ہاں، اَسہِ یہِ ہسا یہِ وضو کِتھ کٔنۍ چھُ کرُن، غسل کِتھ کٔنۍ چھُ کرُن۔ صلی اللہ علیک یا رسول۔ صفن منٛز بیٚہمو، صفن منٛز۔ وسلم۔ کھٔسِو صفن منٛز، کھٔسِو صفن منٛز۔ مےٚ چھُم در دِل سٮ۪ٹھاہ ارمان چونُے، ژٕ یِکھ نا اکھ دما جانان سونُے۔ اللہ۔ وسلام علیک۔ اللہ، بہٕ کرٕ ہے زُو فدا ازمان میونُے، ژٕ یِکھ نا اکھ شبا جانان سونُے۔ اللہ صلی بہٕ کرٕ اعلان۔ اللہ صلی اللہ علیک یا رسول۔ بس یِم مزید 2-5 منٹ کرٕ بہٕ مسجد شریف کہِ حوالہٕ تھوڑا کینٛہہ کلام۔ امہِ برونٛہہ چھم گُزٲرِش، اَسہِ چھِ محترم باسر صٲب ییٚتہِ۔